پننہِ صحت تہٕ سلامتی باپتھ، حاضریٖنن ہٕنٛز صحت تہٕ سلامتی باپتھ، ییٚمہِ مجلسہِ ہٕنٛدِ قبوٗلیت باپتھ، ییٚمہِ مجلسہِ منٛز نیرو باعزت تہٕ باآبروٗ، خۄشنوٗدِ جناب زہرا سلام اللہ علیہا، طاہرہ محدثہ زکیہ مبارکہ راضیہ مرضیہ کُل پرو بیٚیہِ پانٛژھ مرتبہ صلوات۔ اللهم صل على محمد وآل محمد. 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 يا رب صل على محمد وآل محمد. بلکہ جمیع ارواح حاضرین، علماء دین مبین، ودوٕنۍ دوستدار، ذاکرین، مصنفین، اموات حاضرین، ییٚمہِ علاقٕکۍ اموات، أنٛدۍ پٔکۍ علاقن منٛز مومن مومنات گُزریمٕتۍ، یِمن نہٕ کانٛہہ ناو ہٮ۪نہٕ وول، مخصوٗص اموات صاحب نذرانہ، شہدائے جدید، شہدائے قدیم، نیاز شہدائے کربلا، سورہ مبارکہ فاتحہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. جناب زہرا سلام اللہ علیہا، آواز بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد. الہی پروردگارا، الہی خداوندا، یتھ مجلس سوز پنٕنۍ رحمت۔ آمین۔ یہِ مجلس کرُن مجلس نورانی۔ آمین۔ یہِ مجلس کرُن مجلس رحمانی۔ آمین۔ سٲنۍ دینی و دنیٲیی حاجات تھاو روا۔ آمین۔ سانٮ۪ن دینی و دنیٲیی مشکلاتن کر احسان۔ آمین۔ شفیع چھی صلحاء و شہداء، سٲنۍ اموات اسلاف کرُکھ دٲخل جنت۔ آمین۔ ییٚمہِ علاقٕکۍ اموات اسلاف کرُکھ دٲخل جنت۔ آمین۔ حاضریٖنن ہٕنٛدۍ اموات اسلاف کرُکھ دٲخل جنت۔ آمین۔ اموات صاحب نذرانہ کرُکھ دٲخل جنت۔ آمین۔ سارنٕے ہٕنٛز قبر کر پُر نور۔ آمین۔ سارنٕے ہٕنٛدۍ روح کر مسرور۔ آمین۔ حشر تاب بلا از ہر بلا تھاو محفوظ۔ آمین۔ شفیع چھی ابو الفضل العباس علیہ الصلوۃ والسلام، یا اللہ، حاجت مندن ہٕنٛدۍ حاجات روا۔ آمین۔ اگر حاضریٖنو منٛز کانٛہہ حاجت مند، یِمو مےٚ آسٮ۪س التماس دعا کوٚرمُت، حقیٖرس سان سارنٕے نیک حاجات تھاو روا۔ آمین۔ سارنٕے ہٕنٛدٮ۪ن مُشکِلن کر احسان۔ آمین۔ یا اللہ، بیمارن بخش شفا۔ آمین۔ مدِ نظر بیمارن بخش شفا۔ آمین۔ حاضر بیمارن بخش شفا۔ آمین۔ حقیٖرس سان کرُکھ شفایہِ عاجلہ عطا۔ آمین۔ شفیع چھی صاحب مقبول، صاحب نظرن کٔرزِ نظر قبول۔ آمین۔ یِم یور مرثی بوزنہِ آمٕتۍ، یِہٕنٛدۍ نام بنام حاجات روا۔ آمین۔ حاضریٖنن ہٕنٛدۍ حاجات روا۔ آمین۔ یتھ سٲنِس سمنس کٔرزِ شرف قبولیت عطا۔ آمین۔ یا اللہ، ظلم تہٕ ظٲلم دفع۔ یا اللہ۔ امریکہ اسرائیلٕچ پالیسی کر نیست نابود۔ یا اللہ۔ یِم تِہٕنٛدۍ حامی، تِم تہِ کرُکھ نیست نابود۔ یا اللہ۔ اسلامس، ایرانس کر نصرت تہٕ فتح عطا۔ آمین۔ یِم سٲنۍ علماء دین، تِم رچھُکھ از ہر بلا۔ آمین۔ یِم سٲنۍ مراجع عظام، تِم رٔچھُکھ آزار بلا۔ رہبر معظم سان کرُکھ طول عمر عطا۔ صحت و سلامتی کرُکھ عطا۔ نُم جوان رٔچھُکھ آزار بلا۔ خدایا، سون امام کرُن سانہِ عہد ظہور۔ تُہنٛدِ نامِ اکرام دیدار سۭتۍ سانہِ گۄناہ گار چشمہٕ پُرنوٗر۔ بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ اور پننہِ پننہِ صحت و سلامتی باپتھ بیٛاکھ آوازِ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ اور بلند بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ خوشنوٗدِ جناب زینب سلام اللہ علیہا پر بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ چھُکھ لیوٗکھمُت تنہٲیی ژٔج ظلمت۔ ییٚلہِ آو سُہ، ہیٚیِو بر زبان ووٚن معزز صاحب احمد صاحبِ بوٗزتو تنہٲیی ژٔج ظلمت رحمت ییٚلہِ آو سُہ صاحبِ لوٚب کونہٕ مکانن۔ یہِ چھُ ترٛاوُن یَلہٕ ووٚن وازٕ وجوٗدُک ضیا۔ تُہنٛدے نوٗرٕ وجوٗدُک ضیا۔ خلعتِ لولاک جلالو، ولیس خلعتِ لولاک جلالو، ولیس ذو وۄنۍ ووٚن معزز سٲری سپنُس نٲزِلو، انا ارسلناک نٲزِلو۔ سپنوس سٲری، سٲری ووٚنوٕ حض نٲزِلو اِنا ارسلناک۔ تَلہ وۄنۍ ووٚنوٕ حض نٲزِلو سپنوس۔ خدا تہٕ جناب زہرا سلام علیہا کٔرِنو دیٖن دُنیا آباد۔ آمین۔ سون سمُن پرُن تھٲیِن قبوٗل۔ آمین۔ بپاسہِ جناب علی اکبر علیہ الصلوۃ والسلام تۄہہِ جوانن کٔرِنو حقیٖرس سارنٕے تہٕ رفاقت عطا۔ آمین۔ پننہِ پننہِ سلامتی باپتھ، علماء دیٖنن ہٕنٛز صحت تہٕ سلامتی باپتھ، رہبر معظم سٕنٛز صحت تہٕ سلامتی باپتھ، أتی امام زمانہ عجل اللہ تعالیٰ فرجہ شریف آوازِ بلند صلوات۔ اللہم صل علی محمد و آل محمد۔ مختصر کرٕ بہٕ کینٛہہ کلمات تُہنٛدِس خدمتس منٛز عرض۔ جناب زہرا کٔرِنو دیٖن دُنیا آباد۔ آمین۔ دپان کائناتس یِژھ خالقِ کائناتن یہِ ظلمت، یہِ انہِ گٹ کرہن دوٗر۔ امہِ ظلمتہٕ انہِ گٹہِ منٛز کرہن یہِ کائنات آزاد۔ معین کوٚرُن آفتاب نبوت جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، یُس زن ظٲہرن تمام نبیَن ہُنٛد سردار تہٕ تمام نبیَن پتہٕ ظٲہرن تولد سپُن، اما سون اعتقاد تہٕ علماء تہٕ فرماوان رحمتاً للعالمین۔ کیٛاہ؟ کنت نبیا والآدم بین الماء والطین۔ بہٕ نہ آوُس نہٕ سارنٕے نبیَن پتہٕ کینٛہہ، بہٕ نہ بنیوس نہٕ پتہٕ نبی کینٛہہ۔ تیٚلہِ کیٛاہ ووٚنُن؟ کنت نبیا والآدم۔ وُنہِ اوس خداوندِ کریمس آدم خلق کرنے، میون نوٗر اوس موجود۔ اللہم صل علی محمد و آل محمد۔ یا تو تۄہہِ تھکاوٹ باسیو، مےٚ ہٲیزِ اشارٕ، بہٕ ترٛاوٕ تٔتی انشاءاللہ۔ جناب زہرا سلام علیہا کٔرِو دیٖن دُنیا آباد۔ سوٗزِو آوازِ بلند بیٛاکھ صلوات۔ ظٲہرن آخری نبی، مگر علماء فرماوان بقول جناب امیر المومنین علیہ الصلوۃ والسلام، خالق کائناتن چھُ نبیَن ہُنٛد وجود، آدم سُنٛد وجود، جناب نوح، ابراہیم، زکریا، یحییٰ، موسیٰ، عیسیٰ، ہارون علیہ الصلوۃ، پرٛٮ۪تھ نبی سُنٛد وجود خلق کوٚر خالق کائناتن، مگر کسٕنٛدِ نوٗرٕ پٮ۪ٹھ؟ نوٗرِ رحمت لل عالمین۔ اللہم صل علی محمد۔ لوٚب پرٛٮ۪تھ ذی حیاتن تُہنٛدے نوٗرٕ وجودُک ضیا۔ ییٚلے خداین نوٗرِ رسول خدا صلی اللہ علیہ وآلہ وسلم خلق کوٚر، ییٚمۍ ییٚمۍ شیَن تمہِ نوٗرٕچ زیارت کٔر، خداوندِ کریمن کٔر تتھ تتھ شیَس زندگی عطا۔ اللہم صل علی محمد و آل محمد۔ پتہٕ سوٗزُن دُنیاہس اکھ صلواتھا پٔرِو بیٚیہِ ووٚن معذوٗر۔ اللہم صل علی محمد و آل محمد۔ خدا تہٕ جناب عباس علیہ الصلوۃ والسلام کٔرِو دیٖن دُنیا آباد۔ پٔرِو بیٛاکھ صلوات۔ اللہم صل علی محمد و آل محمد۔ اہُنٛد موضوع حضرت زہرا سلام علیہا کٔرِو دیٖن دُنیا آباد۔ دپان ذٲکِر خدایہِ چھِ عظمت جناب رسول خدایس صلی اللہ علیہ وآلہ وسلم سٕنٛز، یس سٕنٛدِ وجوٗدٕ مُبارکہٕ سۭتۍ کائناتس وجوٗد عطا کوٚرُکھ۔ پٔرِو بیٛاکھ صلوات۔ اللہم صل علی محمد۔ وۄنۍ ییٚلہِ سوٗزُن، امہِ پتہٕ کوٚرنس اعلان، انا ارسلناک شاہدا و مبشرا و نذیرا۔ یا رسولہ، ژٕ چھُکھ میون بشارت دِنہٕ وول تہِ، ژٕ چھُکھ یِم لُکھ کھۄژناوَن وٲلۍ تہِ، کیازِ ژےٚ چھے یِمن وَتھ ہاوٕنۍ سبیل الجنہ و سبیل الجہنم۔ یِمن ہاو سۄ وَتھ تہِ یۄس یِمن کوکُن واتنایہِ؟ جنتس کُن۔ یِمن کر تمہِ وتہِ ہٕنٛز آگٲہی، تمہِ وتہِ نِش تہِ کھۄژناوُکھ، خدا نخواستہٕ یۄس وتھ کوکُن چھِ گژھان؟ جہنمس کُن۔ میانہِ حبیب، ژٕ چھُکھ میون شٲہِد، ژٕ چھُکھ میون گواہ کہِ پرٛٮ۪تھ انسانس کر ہدایت، یہِ انسان لبہِ ہدایت، ییٚمۍ ییٚمۍ تسٕنٛدِس دامنس تھپھ کٔر۔ فنجا من الدنیا والآخرہ، تٔمۍ لوٚب دُنیاہس منٛز تہِ نجات۔ اما بوٗزتو پیٚو تُہنٛدٮ۪ن یہودین دُشمنن، یہودین دُشمنن پیٚو تُہنٛدٮ۪ن یہودین۔ تَلہ سٲری ؤنِو، ووٚنمو آسوٕ دِلہٕ کٮ۪ن زخمن زہرو، دِلہٕ کٮ۪ن۔ محبوب پیٚو تُہنٛدٮ۪ن یہودین دُشمنن، یہودین۔ دِلہٕ کٮ۪ن زخمن زہرو، دِلہٕ کٮ۪ن۔ ییٚمے مجلس ہٕنٛدِ برکت سۭتۍ، یِمو مصرن ہٕنٛزِ عظمت صلوات پرنٕکہِ برکت، امریکہ اسرائیلٕچ پالیسی گژھِ نیست و نابود۔ آوازِ بلند پرو اکھ صلوات۔ ؤنِو، ؤنِو بیٚیہِ اَکہِ لَٹہِ۔ آر بوٗزتو پیٚو تُہنٛدٮ۪ن یہودین دُشمنن، یہودین۔ کمہِ ساتہٕ پیوٚو دِلہٕ کٮ۪ن زخمن زہر؟ بیٚیہِ وَنو، شفیع چھے عظمت جناب رسول خدا۔ پاک پروردگار رہبر معظمس کر طول عمر عطا۔ حضرت فتح عطا۔ آ محبوب پیوٚ تُہنٛدٮ۪ن یہودٮ۪ن دُشمنن، یہودٮ۪ن۔ وۄنۍ دیٖزیو کَن، حضرت زہرا سلام علیہا کٔرِو دیٖن دُنیا آباد۔ وۄنۍ پَرٕ کَمٕے مۄختصر انشاءاللہ، اما ذہن تھٲیزیو۔ کمہِ ساتہٕ پیوکھ دِل کٮ۪ن زخمن؟ فرمان روٚٹُن ییٚلہِ جایہِ نشیٖن مکہٕ مدیٖن، مکہٕ مدیٖن روٚٹُن ییٚلہِ جایہِ نشیٖن۔ شریعتُک دفتر تٔتی مُژرُن شریعتُک۔ جناب زہرا سلام علیہا کٔرِو دیٖن دُنیا آباد۔ از کرٕ بہٕ تُہنٛدِس خدمتس منٛز اکھ بہتریٖن علماء دیٖنن ہٕنٛز راے، اکھ تجویٖز۔ دپان دعوتِ ذوالعشیرت چھِ زٕ، کٔژ چھِ؟ اکھ گوٚو جناب ابو طالب علیہ الصلوۃ والسلام سٕنٛدِ گرِ، ییٚمہِ سۭتۍ زن دُشمنن ہٕنٛدٮ۪ن دِلہٕ کٮ۪ن زخمن زن پیوٚو۔ بیٛاکھ دعوتِ ذوالعشیر، اتھ چھِ ونان دعوتِ ذوالعشیرِ ارضی، یُس زن زٔمیٖنس پٮ۪ٹھ گوٚو۔ بیٛاکھ چھِ ذوالعشیرِ سمائی، یُس زن خداوندِ کریم سٕنٛدِ قاب قوسین چہِ مہمان سرایہِ منٛز گوٚو۔ ہاے ہاے۔ سارنٕے چھِ از فکر مے کُن، ییٚتہِ ووٚنُن ہل من ناصر ینصرنی، علماء فرما، 9 وہرِ پٮ۪ٹھ 14 وُہر اکھ بچہِ، یُس زن ترٛیٚیہِ لٹہِ ووٚتھ، لبیک یا رسول اللہ، لبیک یا رسول اللہ، لبیک یا رسول اللہ۔ سُہ کُس اوس؟ مولا امیرل۔ یُتھُے ترٛیٚیِمہِ لٹہِ رحمتا للعالمینس کوٚرُن لبیک یا رسول اللہ، دوٚپنس، انت اخی فی الدنیا والآخرہ۔ یعنی ژٕ چھُکھ میون بوے دُنیاہس منٛز تہِ تہٕ۔ یہِ کتہِ اوس؟ یہِ اوس دعوتِ ذوالعشیرِ ارضی۔ کتہِ؟ ابو طالب سٕنٛزِ۔ وۄنۍ یُس ہُہ دعوتِ ذوالعشیر چھُ، کُس ہیوٗ؟ سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصی ثم دنا فتدلی فکان قاب قوسین او ادنی فقلت الف مقام ادنو منی یا رسول اللہ۔ اما ییٚتہِ اوس ہل من ناصر ینصرنا، ییٚتہِ کوٚرُکھ لبیک یا رسول اللہ، مگر یُس دعوتِ ذوالعشیرِ سماعیس منٛز اوس، تتہِ اوس علی ولی اللہس اقرار کرُن، یا رسول تُہۍ کٔرِو اقرار، خدایا بہٕ کرٕ اقرار، کتہِ؟ غدیرِ خُمس منٛز منطوق۔ وارٕ بوٗزِو، یِمو ییٚتہِ لبیک کوٚر، ابو طالب علیہ الصلوۃ والسلام سٕنٛدِ گرِ کوٚرُکھ لبیک، تِمو لوٚب دُنیاہس منٛز تہِ نجات، ٲخرتس منٛز تہِ نجات۔ یِمو غدیرِ خُمس منٛز لبیک کوٚر، تِمو تہِ لوٚب دُنیاہس منٛز تہِ نجات، تِمو لوٚب ٲخرتس منٛز تہِ نجات۔ خدا تہٕ جناب زہرا سلام علیہا کٔرِو دیٖن دُنیا۔ آمین۔ دپان ییٚلہِ یہِ دفتر مُژرووُن، گۄڈٕنیُک نیاز اسلام باپتھ یُس کرنہٕ آو، سُہ آو جناب ابو طالب علیہ الصلوۃ والسلام سٕنٛدِ گرِ کرنہٕ۔ یہِ چھُ تۄہہِ بوٗزمُت علماء دیٖنن نِش، خداوندِ کریم تھٲیِن باصحت سلامت۔ اَکہِ دۄہ کیٛاہ گوٚو؟ اَکہِ دۄہ کھیوٚوکھ بَتہٕ، ؤتھۍ تہٕ درٛاے۔ بیٚکہِ دۄہ کیٛاہ گوٚو؟ بیٚکہِ دۄہ گٔے کٲم، دوٚپُکھ، وۄنۍ پَرو گۄڈٕ وازٕے، اَمہِ پَتہٕ کَرو کھٮ۪ن بَتہٕ۔ یِمو دوٚپ، ییٖتِس کالَس یِم واز مۄکلاوَن، تیٖتِس کالَس بیٚہمو أسۍ کَتھٕ نیٚبرٕ کَنہِ۔ ییٚلہِ ترٛیٚیِمہِ دۄہ گوٚو، ترٛیٚیِمہِ دوٚپُکھ، وۄنۍ ہا ترٛاوو نہٕ۔ سٲری ژٲنِکھ اَندَر۔ سُہ کُس تام باسے، چھُنہٕ تواریٖخن لیوٗکھمُت کینٛہہ، سُہ کُس تام باسے سارنٕے ییٚلہِ اَندَر آے، پَتہٕ دیُتُکھ دروازٕ تھووُکھ بنٛد۔ پَتہٕ فرمووُس، یا رسول اللہ، ؤنِو تۄہہِ کیٛاہ چھُ وَنُن؟ پتہٕ کوٚر دیٖنُک پرچار جناب رسول خدا۔ لُکن گوٚو نہٕ یہِ برداش، کتہِ گژھِ ہیٚکھ برداش؟ تِم ٲسۍ نہٕ ابو طالب علیہ الصلوۃ والسلامس العیاذ باللہ ونان، أمۍ چھُنہٕ اوٚنمُت ایٖمانٕے، یِمن کتہِ گژھِ ہے برداش؟ خداے سُنٛد ساروٕے کھۄتہٕ ٹوٹھ نبی، خداے سُنٛد ساروٕے کھۄتہٕ محبوب نبی وٕچھُکھ تٔمۍ سٕے ابو طالب سٕنٛدِ کھۄنہِ منٛز کھٮ۪وان چٮ۪وان۔ صلوات۔ تُلِو اَتھٕ دَپوس، خدایا، وۄنۍ واسطہٕ چھُ أمۍ سٕے جناب ابو طالب علیہ الصلوۃ والسلام سُنٛد۔ خۄدا اَسہِ کٔرِن مولا سٕنٛدٮ۪ن غلامن سۭتۍ محشور۔ آمین۔ آوازِ بلند سوزو بیٛاکھ صلوات۔ فرماوان در کتابِ اسرار الشہادت روایت، کران تقریر علی حلقہ کران تا۔ دپان کتابِ اسرار الشہادتس منٛز روایت، علی حلقمہ، ییٚمۍ زن یہِ کتاب یہِ چھُ ونان، دپان دۄہ کیٛاہ سا درٛاو جناب رسول خدا صلی اللہ علیہ وآلہ وسلم سیرس، نمازِ جماعت کٔرٕکھ ادا، نمازِ صبح ییٚمہِ ساتہٕ پوٚرُکھ، اَمہِ ساتہٕ پھیوٗر اصحابن کُن جناب رسول خدا۔ کیٛاہ چھُ یِمن اصحابن دوٚپنکھ؟ وُچھُم راتھ برادر جعفر، جعفر۔ خوابس اندر بیٚیہِ حمزٕ چچہِ باب خوابس۔ سید الشہداء جناب حمزہ علیہ الصلوۃ والسلام۔ دپان جناب رسول خدا صلی اللہ علیہ وسلم فرموو، مےٚ ہسا وُچھ راتھ خوابس منٛز پنُن چچہِ باب جناب جعفر بیٚیہِ جناب حمزہ۔ اما مےٚ ہسا وُچھ تِم سٮ۪ٹھاہ خۄش کھۄرمہٕ حال، مےٚ کوٚرمکھ سوال، یہِ کۄس عمل چھِ ییٖژاہ بہتر؟ ییٚلہِ مےٚ تِم خۄش وُچھ، مےٚ کوٚر تِمن سوال، مےٚ ؤنۍتو، یہِ کۄس عمل چھِ ییٖژاہ رٕژ، یَتھ پٮ۪ٹھ تُہۍ خۄش تہٕ خۄشحال چھِو؟ سوٗزِو تُہۍ اکھ صلوات۔ اورٕ فرمووُم یِم سوزان تۄہہِ پٮ۪ٹھ صلوات، چھُکھ نجات، چھُکھ نجات، یِم سوزان تۄہہِ پٮ۪ٹھ صلوات۔ دُنیاہس اندر کرن ذکر علی، علی دُنیا۔ صلوات پٔرِو۔ فرمووُن یِم سوزان چھُکھ نجات تۄہہِ پٮ۪ٹھ صلوات۔ تُلِو سٲری جوان اَتھٕ جناب زہرا سٕنٛدِس دروازس پٮ۪ٹھ، دُنیاہس اندر کران یا علی، یا علی دُنیا۔ دامانس کر تھپھ۔ تس یُس پرٛٮ۪تھ نبیَس پکار آو، أمۍ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس مُشکِلس آسان کوٚر۔ أسۍ کرہوس آلو مولا، ژےٚ چھے واسطہٕ جناب زہرا سلام، از کر سٲنۍ حاجات روا۔ آمین۔ آ محبوب یِم سوزان تۄہہِ پٮ۪ٹھ صلوات۔ چھا قسمٕے ما چھا کانٛہہ بٮ۪مارا؟ یا علی دنیا۔ یا علی، یا علی۔ اگر مولا سالو آسہِ کران، اللہ اکبر، کُس مولا؟ یُس پرٛٮ۪تھ کٲنٛسہِ بکار، یُس مظہر العجائب چھُ، اما أمِس آو نہٕ پانس کٕہٕنۍ بکار۔ دِیِو آلو اَکہِ لٹہِ۔ خدایا شفیع چھُ یِہوٚے امیر المومنین، یِمن جوانن کر مےٚ سان رُت روزگار عطا۔ آمین۔ کرن یا علی، یا علی دنیا۔ یِہوٚے گوٚو پَرُن تہٕ وازٕ اَتھ وَدنَس۔ اَکہِ لَٹہِ اوس نہٕ آلو۔ آے أسۍ دٲدۍ لد سَمہِ وٕچھ آگ سان۔ یِم سوزان تۄہہِ پٮ۪ٹھ صلوات۔ یا علی، یا علی دنیا۔ دربار میون لٔگِو اَتھ وَدنَس نِثار۔ یِہوٚے گٔے وَدُن، کٲفی چھُو نہٕ وَدُن۔ اگر مولا یہِ سون ناد بوزِ، سٲنۍ حاجت کَرِ روا انشاءاللہ۔ ایامِ فاطمیہ چھِ، وَدُن۔ اَسہِ چھُ مولا غریٖب۔ وَن حظ بیٚیہِ۔ یہِ ووٚنُے کوٚر کینٛژھو بیمار دارو التماس۔ مدِ نظر چھِم بیمار، ہسپتالن منٛز بیمار۔ خدایا شفیع چھے بیمار گٔمٕژ جناب۔ یۄس ڈاین رٮ۪تن یہِ دود ٲس لڑوان، خدایا سانٮ۪ن بیمارن سان، حقیٖرس سان کرو شفاء کامل عطا۔ آمین۔ آے امیر المومنین سٕنٛدِ مظلوم۔ یِم سوزان تۄہہِ پٮ۪ٹھ صلوات۔ یا علی، یا علی دنیا۔ کُس مولا، کسٕنٛدِس دامنس چھم تھپھ، کسٕنٛدِس دامنس چھم تھپھ۔ کرن یا علی، یا علی دنیا۔ عزادارو، أمِس مولاہس اوس نہٕ کانٛہہ سلام کران۔ اللہ اکبر۔ مولا اوس یورے سلام کران، جواب اوس نہٕ کانٛہہ دِوان۔ ذٲکِر، أمۍ سٕے مولا سٕنٛدِس دامنس چھم تھپھ۔ کٔمِس مولا؟ ہے، جاے جاے چھِ اَسہِ۔ قبرِ منٛز تہِ چھِ یِہوٚے ضروٗرت۔ بے شک عزادارو، آمُت چھُ۔ بہٕ پَرٕ کَمٕے، بہٕ وَنہٕ زُو اَتھ وَدنَس۔ خدا تہٕ جناب زہرا مہٕ وَدنٲوِنو کُنہِ غمس منٛز سوائے غمِ اہل البیت۔ اَسہِ چھُ آسمان زمیٖن وَدان حضرت زہرا سٕنٛدٮ۪ن مُصیٖبتن۔ آمٕتۍ چھِ، ؤنِو، ؤنِو، اَکہِ لَٹہِ ہٮ۪کو ناو دِیو جناب زہرا، یہِ سون وَدُن کَرِ قبوٗل۔ یِم سوزان تۄہہِ پٮ۪ٹھ صلوات۔ دِیِو آلو پننِس آگس امیر المومنینس کرن یا علی، یا علی۔ دپان یس آسہِ حۄبہِ شاہ سُے پادشاہ، یس آسہِ حۄبہِ شاہ سُے پادشاہ۔ کس کس اُمید پننِس آغس امیر المومنین سُنٛد روزٮ۪س نہٕ وحشتِ قبرو روز۔ اللہ اکبر۔ عزادارو، اتہِ آسہِ نہٕ مول، اتہِ یی نہٕ موج بکار، ییٚتہِ آغا امیر المومنین۔ تٔمِس روزِ ہا قبرِ ہُنٛد وحشت۔ تٔمِس آسہِ ہا قبرِ منٛز کنہِ گنٛڈ، ییٚمۍ امیر المومنین سٕنٛدِس دامنس تھپھ آسہِ کٔرمٕژ۔ دپان ذٲکِر، قبرِ منٛز یِیَس بکار سُہ آغا علی مرتضیٰ۔ کِتھ پٲٹھۍ یِیَس بکار؟ دپان نوشتہٕ دِیَم اتھٕ روٚٹھ، کرٮ۪م اتھٕ روٚٹھ۔ تھاوٮ۪م جنت جٲگیٖرو جناب زہرا کٔرِن أسۍ مولا سٕنٛدٮ۪ن غلامن سۭتۍ معشوق۔ دپان ییٚمۍ مولا سٕنٛدِس دامنس تھپھ کٔر، تٔمِس آسہِ قبر من ریاض الجنہ، جنتہٕ کیو باغو منٛز اکھ۔ آ، مگر تھپھ گژھٮ۪س آسٕنۍ کس؟ جناب علی مرتضیٰ سٕنٛدِس دامنس۔ اللہ۔ محبو، اتھٕ روٚٹھ کرٮ۪م، نوشتہٕ دِیَم اتھٕ روٚٹھ۔ جٲگیٖرو بس، وۄنۍ دیٖزیو قانوٗن معاف۔ چھےٚ عبادت۔ کیازِ اَسہِ تہِ آسہِ نظر تَتہِ کَس کُن؟ پننِس آغس کُن۔ أسۍ آسو نظرِ پننِس آغس۔ اَسہِ کَرِ آغہٕ پنٕنۍ شفاعت۔ کیازِ قرآن وَنان، بوے آسہِ بٲیِس نِش ژَلان، مول آسہِ گوٚبرَس نِش ژَلان۔ اما مَٹہِ کُس ہیٚیَس؟ مَٹہِ ہیٚیَس أمیٖر۔ مَٹہِ کُس ہیٚیَس؟ مَٹہِ ہیٚیَس پوٚتُر موج فاطمہ زہرا، یَس سٕنٛدِس حسینَس ژےٚ ووتمُت ٲسی، سۄ کَتہِ ترٛٲیی پَرٕ؟ ؤنِو، ؤنِو۔ آ، محبو، اَتھٕ روٚٹ کَرٮ۪م، نوشتہٕ دِیَم اَتھٕ روٚٹ۔ انشاءاللہ، خۄدا کٔرِنۍ اَسہِ جناب زہرا سلام اللہ سٕنٛدِ برکت پروانَے نجات۔ اما فرمو جناب رسول خدا، یِہوٚے چھِ عبادت، ولایت تھاوٕنۍ دِلس اندر۔ اتھ پانہٕ وصیت حضرت اوس کران خلقن اندر۔ کیٛاہ اوسُکھ ونان؟ یُس آسہِ مولا علیس تھاوان دوست۔ تھوٚد پہن ؤنِو معاذ رچھانو۔ آسٮ۪س حرمت رچھان۔ پگاہ چایس کوثرُک آب۔ میٖر آبو سمیٖر یُس امیر المومنینس دوست آسہِ تھاوان، عزت آسٮ۪س رچھان، پگاہ چایس پانہٕ کُس آبِ کوثر؟ جناب علی۔ پگاہ چایس کوثرُک آبو، میٖر آبو سمیٖر۔ پانہٕ آسہِ آب چٮ۪وان جناب علی مرتضیٰ پننٮ۪ن غلامن، پننٮ۪ن دوستدارن، امام حسینن ودن والٮ۪ن۔ ذٲکِر ونان، دپان، حجۃ الوداع، رس رس ؤنۍزِ خدا، کرِ رسول۔ محبوب حجۃ الوداع خدا کرِ رسول۔ وداعِ کعبس۔ آ محبوب حجۃ الوداع خدا کرِ رسول۔ وداعِ کعبس۔ ییٚلہِ درٛاو ٲخری حج پٮ۪ٹھ سون نبی، زار زار چھُ وَدان جناب رسول خدا، زانان چھُ یہِ چھُم ٲخری حج، زانان چھُ مےٚ پتہٕ کیٛاہ یی پیش جناب علی مرتضیٰ۔ محبوب تٔتی آس امرِ خدا رسول اللہ یا رسول۔ بجایے ان رضا میون۔ غدیٖرِ خُمس نِش ییٚلہِ ووت، جناب جبریٖل گوٚو نٲزِل، یا رسول اللہ، خۄدا چھُے وَنان، یہِ ذوالعشیر السماوی یَس منٛز ژےٚ وننہٕ چھُے آمُت، تہِ واتناو لُکن تام۔ کیٛاہ کر؟ یا نبی، ذکرِ علی باو، علی ہاو خلقن۔ کینٛہہ مہٕ بر وایے، کینٛہہ مہٕ بر۔ یا رسول اللہ، خدا چھُ ونان اعلان کر، کیٛاہ؟ من کنت مولاه، مولا، فهذا علی۔ رسول خدایے ونہِ رسول۔ بس مۄکلوو۔ دپان جناب سلمان فارسی علیہ السلام فرماوان، ییٚلہِ ہسا اعلان گوٚو، "من کنت مولاه فهذا علی"، سٲری ہسا ٲسۍ توشان۔ اما مےٚ ہسا وُچھ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم زار زار ودان۔ تہٕ نالہٕ موٚت وُچھُن کران کس؟ جناب علی محمد۔ مےٚ کوٚرمس عرض، یا رسول اللہ، تُہۍ کیٛازِ چھِو ودان اگر خوشی ہُنٛد موقعہٕ چھُ؟ جناب حضرت فرمایس، سلمان، ژےٚ چھے نہٕ پَے مےٚ پتہٕ کیٛاہ کرن میٲنِس۔ دپیٛاو خلقو تُہۍ زٲنۍزیو۔ آ خلقو تُہۍ زٲنۍزیو، مےٚ پتہٕ علی امام احترام رٔچھِو۔ ربا کر أکِس أکِس جوانس آلو، أکِس أکِس ریش سفیدس کر آلو، جناب زہرا سٕنٛدۍ ناوٕ لیلہٕ کران۔ دوٚپنہ خلقو تُہۍ زٲنۍزیو، مےٚ پتہٕ علی امام رٔچھِو۔ مےٚ دِ سوٗر باوُش کُس کُس جوان تُلہِ نَرِ۔ علی مولا سٕنٛدِ بے کسی کرِ میانہِ جایہِ، یہِ چھُ میانہِ۔ خدایہِ مولا سٕنٛدِس رازٕ کرنہِ۔ آ خلقو تُہۍ زٲنۍزیو، مےٚ پتہٕ علی امام رٔچھِو۔ علی کران ؤنِو بوزُو، یہِ چھُ میانہِ۔ دوٚپنہ خلقو تُہۍ زٲنۍزیو، مےٚ پتہٕ علی امام رٔچھِو۔ کیٛازِ عزادارو؟ یِہوٚے اوس وقت ییٚلہِ مولاہس بیعت ٲس کرٕنۍ۔ یا مولا ہسا پھِر خۄداے۔ أسۍ چھِ گۄڈٕ عزت سٲنِس حقس مولاہس۔ دوٚپنکھ خلقو، تُہۍ زٲنۍزیو، مےٚ پتہٕ علی خۄدا شفیع چھُ یِہوٚے مظلوٗم اکھ أمی۔ اَسہِ کر کوفٕچ زیارت نصیٖب۔ اَسہِ کر شامٕچ زیارت نصیٖب۔ بس عزادار۔ نسا تُہۍ زٲنۍزیو، پتہٕ علی امام۔ یہِ چھُ میانہِ۔ اگر بہٕ یِہوٚے اکھ مِصرٕ پَرٕ کٲفی۔ اما جوانو، تُہۍ کٔرِو یاد مولا سٕنٛز غریٖبی۔ اَمہِ پتہٕ کیٛاہ؟ مولا اوس نیران، لُکھ ٲسۍ دروازٕ تھاوان بنٛد۔ دوٚپنکھ، تُہۍ زٲنۍزیون، مےٚ پتہٕ علی امام۔ یہِ چھُ میانہِ۔ عالمی کِس امامس آسہِ سلام۔ آ خلقو، نسا تُہۍ علی امام۔ تُہۍ زٲنۍزیون، مےٚ پتہٕ علی امام رٔچھزیوس احترام۔ دپان۔ نہ، بہٕ کرٕ أکِس أکِس عرض۔ اگر کانٛہہ بٮ۪مار چھُ، اگر کانٛہہ چھُ، یا پننہِ جایہِ روٗزِو، استاد آگس مولاس کیٛازِ آلو ودان ودان۔ آ خلقو، تُہۍ زٲنۍزیو، مےٚ پتہٕ۔ آوُن موضوع اَتھ مدرسس۔ اے، ییٚتہِ چھِ نوجوان، تُلِو نا، تُلِو نا، امیر المومنین سٕنٛدِ ناوٕ۔ دوٚپنکھ تُہۍ زٲنۍزیو مےٚ پتہٕ مےٚ چھُ یقیٖن پرٛٮ۪تھ کورِ مول کُنہِ جایہِ۔ یہِ کورِ مول چھُ میانہِ۔ اللہ اکبر۔ اللہ اکبر۔ بس سورُے ہیٚکہِ محب مٔشرٲوِتھ۔ اما زٕ چیٖز مٔشرس نہٕ کینٛہہ۔ وَنان عزادارو کیٛاہ؟ اکھ سۄ راز یۄس مولاہس آیہِ کرنہٕ۔ بیٛاکھ، یِمن جوانن چھِ لیل کرٕنۍ۔ بیٛاکھ سُہ تپان یُس جناب زہرا۔ کیٛاہ کوٚر؟ دپان ییٚلہِ پوٗت پھیُرہس، ہاے ہاے کٔرہس حلقس راز۔ اصل جمالا تُلہِ نَرِ برملایہِ کوٚڑُکھ بار۔ آنگس امیر المومنینس عزت نہٕ کرنس کٔرہس نوٗر حلقس راز۔ کوٚڑُکھ بار۔ دپان، ہاے ہاے دٮ۪دِ فٲطمس، بوزنس التماس نہٕ۔ اکھ 18 وُہُر جوان روزِ ہا استاد، یِمن کورِ مالٮ۪ن پیٚیہِ یاد، حضرت زینب سٕنٛدِ ناوٕ تُلن نرِ۔ آ خلقو، ہاے ہاے دٮ۪دِ فٲطمس، بوزنس التماس نہٕ۔ بیٚیہِ آیہِ کرنس ظلم بیٚیہِ۔ اے، کُس ظلم کوٚرُکھ جناب زہراہس؟ کُس ظلم کوٚرُکھ جناب زہراہس؟ پیٚیِو تُہۍ گۄڈٕنیُک دٲرِتھ پتھر، بہٕ وَنو زُو، تہٕ سوٗر امام حسین ناوٕ۔ کُس ظلم کوٚرہس؟ دپان خلقو، غضب کھوٚت ظٲلمس، پھُٹُرنس گوشوار پھُٹُر۔ ییٚمہِ ساتہٕ پھُٹرووُن یہِ گوشوار، کِتھ پٲٹھۍ پھُٹرووُن یہِ گوشوار جناب زہراہس؟ مےٚ چھُ یقیٖن پرٛٮ۪تھ جوان تُلہِ نرِ، تپنہِ لایہِ تس تیُتھ تپان۔ کوٚر تقریر۔ ییٚلہِ جناب زہرا واپس آیہِ، اے جناب زینبن کوٚرُس عرض، اے دِل، مےٚ وَن رویَس پٮ۪ٹھ کیٛازِ چھے ژادر تھٲومٕژ؟ دوٚپنَس، کوٗرۍ کیٛاہ وَنے، اَتھ لویہِ ہَمہٕ تَپٲرۍ۔ جناب زہرا سٕنٛدِ مظلوٗم کورِ دیُت تَپٲرۍ۔ قسم جان، اما لیلہٕ کٔرۍزِ جناب زہرا سۭتۍ۔ وۄنۍ کیٛاہ ٲس کران؟ آ مرگو۔ ادٕ ڈاین رٮ۪تن۔ اگر کانٛہہ بٮ۪مار چھُ، بٮ۪مار دار چھُ، ہے، پننہِ جایہِ ہا کٔرۍزیو توسل جناب زہرا سۭتۍ۔ ادٕ ڈاین رٮ۪تن دود للوان پاوان ٲس نہٕ کانٛہہ۔ اے کُسُو کُسُو تُلہِ نَرِ، اے کُسُو کُسُو نَرِ ژھانٛڈ جناب زہرا سٕنٛدِس پوٚترٕ دٲدِس۔ مایے شُرٮ۪ن ہٕنٛز۔ سودان پوترو۔ چانہِ مایہِ قبرِ منٛز لرِ لرِ پھیرے موج۔ دود للوان۔ تُہۍ ؤنِو لیلہٕ کران جناب زینب۔ اہُنٛد موضوع۔ بابُس کُس کُس جماعت آیہِ نَرِ؟ سوالان۔ مےٚ ما پننہِ دادیُک لگان کوترو؟ اما چٲنی فِکر روزِ موج۔ دود للوان۔ شُرٮ۪ن ہٕنٛز۔ جناب زینب۔ اللہ اکبر۔ بس یِتھے داد دیٖزیو۔ ییٚلہِ جناب زہران شہادت لٔب، اتھ توبوٗدس منٛز تھٲو۔ تُہۍ دیٖزیو کَن۔ سٲری آے، اما امام حسین۔ عرض کوٚرُن، بابا، مےٚ کَرنا دٮ۪د آلو۔ تانۍ کیٛاہ گوٚو، تُہۍ دیٖزیو کَن۔ آ مرگو۔ کفنٕکۍ گنٛڈ مُژرن آے، نٮ۪بر درٛاے دۄنوَے اَتھٕ۔ ہاے، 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 پوٚترٕ۔ دَپان پوٚتُر ویٚرِ کٔڑِن دُشوَے اَتھٕ۔ روٚٹنَس زورٕ سۭتۍ سیٖنَس، دِتنَس میٖٹھۍ جبیٖنَس۔ پوٚترَس پوٚترو بَلہٕ گٔے بَلٲے۔ ژٕ متہٕ وَد تَم، صبر کر تَم، ژےٚ پھٔری پوٚترو میدانِ کربلا۔ اما ییٚلہِ سُہ وقت ووت، بس زُو میون لٔگۍ سار۔ خۄدایا شفیع چھے جناب زینب سلام اللہ۔ پرٛٮ۪تھ بیٚنہِ تھاو بٲے ساتھ موٗجوٗد۔ اَسہِ کر جناب زینب زیارت نصیب۔ وۄنۍ ییٚلہِ جناب زینب درٛاے، یہِ سورُے مالہِ اوس سورُے دوران۔ درٛایہِ، ژھلٕے درٛایہِ جناب زینب۔ اکھ نظرا چھِ دٔچھُن کران، اکھ۔ ظٲلمس سوزُن پیغام، دوٚپنس، ظٲلمہٕ، وۄنۍ چھُ مےٚ گژھُن شام۔ توتہِ وٕچھن اکہِ لٹہِ بوے امام حسین۔ بس یا زینب گٔژھِو۔ دپان ییٚلہِ نزدیٖک وٲژ جناب زینب، پرزنووُن بٲیِس امام حسین بدن۔ دپان نزدیٖک آیہِ نالہٕ منٛزِ۔ ییٚلہِ نالہٕ منٛزِ روٚٹُن یہِ بوے، حضرت زینبن کٔرٕس گرٛاو۔ احمدا۔ بہٕ ہسا شام درٛایہِ سٲری۔ اما پٔکِتھ چھسے ہٮ۪کان بیٚنہِ۔ اکھ علی اکبرُن مُریٖدا روزا استاد ودان۔ بہٕ کتہِ شامچہِ وتہٕ زانَے عباس بایو۔ وۄنۍ ہسا ییٚتی مرہا بیٚنہِ۔ مےٚ چھُ ناو بٮ۪مار وَلوُن عباس بایو۔ یہِ ہسا ؤسۍ ؤسۍ پٮ۪وان چھُم بیٚنہِ۔ مےٚ ؤنۍ وا جوانو، کُس کُس دَپان بہٕ گژھٕ شام، سُہ روزِ استاد جناب زینب نہِ ناوٕ۔ امر گوٚو تیُتھ گُزریاو کس یُتھ جناب۔ ییٚلہِ کران درٛایہِ سوٗر مٲلِتھ۔ سوٗرا مول جناب زینب۔ مرگو تیُتھ گُزریاو کس یُتھ جناب۔ سوٗر مٲلِتھ۔ ؤلِو رۄخصت ہٮ۪مو جناب زینبس۔ اما کِتھ پٲٹھۍ ہیٚیِوس رۄخصت؟ ودان مرگو۔ بہٕ بیٚہہ کس وَنہٕ کس، گوٚو کس میون ہیوٗ۔ سایو، سایہِ، مےٚ ما روٗد مالہِ نیوٗ۔ بس بیٚیہِ پتہٕ ووٚن موضوع۔ دپان رۄخصت ہیوٚت جناب زینبن۔ دپان بدنہٕ منٛز گٔیَس آواز، بیٚیہِ ییٚتہِ گژھو خۄدایس حوالہٕ۔ اما جناب زینبن کوٚر وعدٕ، بس یہِ اکھ مِصرٕ پرو۔ دوٚپنس بایو، ژٕ مٔرِتھ مےٚ پھِرونام جایہِ جایو۔ سیٖنہٕ وَیُن موضوع کَتھ جایو۔ چھَم نہٕ خبر مَرَے کَتھ۔ تہِ مَرٲیِتھ۔ اما ییٚمِس بیکس بیٚنہِ قریب، بیٚنہِ ہُنٛد چھُے وعدٕ۔ کیٛاہ وعدٕ آ بایو؟ مٔرِتھ شرٛپن میٲنۍ اُستخان یتھ جایو۔ سیٖنس پٮ۪ٹھ تھٲوزِ اَتھٕ۔ بایو، بایو، سۄ میٚژ تہِ آسہِ کران بایو۔ سۄ میٚژ تہِ آسہِ کران بایو، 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 سۄ میٚژ تہِ آسہِ کران بایو، بایو۔ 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 سۄ میٚژ تہِ آسہِ کران۔ سۄ میٚژ تہِ آسہِ کران بایو۔ صلی اللہ علیک یا ابا عبداللہ، صلی اللہ علیک یا مظلوما، صلی اللہ علیک یا غریبا، یا لیتنا کنا معکم فنفوز فوزا عظیما۔ الہی خداوندا، یہِ سون کم ودُن کم پرُن تھاو قبول۔ آمین۔ یِم سٲنۍ آہُن حال واتان بر تربت سید الشہداء۔ آمین۔ اسہِ چھُنہٕ تابِ بلا از ہر بلا تھاو محفوظ۔ آمین۔ صاحب نذرانن کر نذرانہٕ قبول۔ آمین۔ یِم یور ورثی بوزنہِ آمٕتۍ ٲسۍ، یِہٕنٛدۍ کرناو بنام حاجات روا۔ آمین۔ یا اللہ، بیمارن بخش شفا۔ آمین۔ مد نظر بیمارن بخش شفا۔ آمین۔ ملتمس بیمارن بخش شفا۔ آمین۔ حاضر بیمارن کر مےٚ سان شفایہِ کامل عطا۔ آمین۔ خدایا، ظلم تہٕ ظٲلم دفع۔ یا اللہ۔ امریکہ اسرائیلٕچ پالیسی کر نیست نابود۔ یا اللہ۔ یِم تِہٕنٛدۍ حامی تِم تہِ کرُکھ نیست نابود۔ یا اللہ۔ اسلامس ایرانس کر نصرت تہٕ فتح عطا۔ آمین۔ سون امام کرُن ثانی عہد ظہور۔ آمین۔ تسنہِ برکت سٲنۍ اموات اسلاف کرُکھ دٲخلِ جنت۔ آمین۔ تازٕ مرحوٗمیٖن کرُکھ دٲخلِ جنت۔ آمین۔ اموات صاحب نذرانہ کرُکھ دٲخلِ جنت۔ آمین۔ سون دعا کر مستجاب۔ آمین۔ سون دعا کر مستجاب۔ آمین۔ یِم جوان رچھُکھ از ہر بلا۔ آمین۔ یِمن کر مےٚ سان علمُک بہار عطا۔ آمین۔ رُت روزگار عطا۔ آمین۔ بے اولادن اولاد صالح عطا۔ آمین۔ آکھ پروردگارا حاجت مندن ہٕنٛدۍ حاجات روا۔ آمین۔ آکھ پروردگارا یِمو مےٚ ٲسِس التماس دعا کوٚرمُت، شفیع شیخ ابوالفضل عباس علیہ الصلوۃ والسلام حاجت مندن ہٕنٛدۍ حاجات روا۔ آمین۔ اگر حاضریٖنو منٛز کٲنٛسہِ حاجات، صاحب خانس حاجات، شفیع شیخ ابوالفضل عباس علیہ الصلوۃ والسلام اسہِ گناہگارن سان سارنٕے نیک حاجات روا۔ آمین۔ سارنٕے ہُنٛد سمُن پرُن ودُن تھاو قبول۔ آمین۔ سارنٕے کرُکھ صحت کامل عطا۔ آمین۔ رحم اللہ من قرأ الفاتحة۔ بسم الله الرحمن الرحيم.